السلام علیکم۔ خوش آمدید چھُ تۄہہِ سارنٕے بیٚیہِ لٹہِ یِمن ٹکورن منٛز، یتھ زن ناو چھُ ریڈ FM 93.5س۔ کرٕ بہٕ آز ٹکور، مطلب یِم تھاوکھ بہٕ دٔگِتھ۔ گۄڈٕ ییٚلہِ بہٕ یور اندر ژاوُس نا، ییٚتیُک سسٹم آو نہٕ مےٚ سمجھ کِہیٖنۍ، توے ژھُن مےٚ یہِ ہاے جیکٕے کٔرِتھ۔ مطلب ییٚتٮ۪ن تہِ وٕنکیٚس، ییٚتٮ۪ن چھُس وٕنکیٚس بٕے سورُے، مطلب یِم تہِ نیٚبرٕ وٕنہِ، یِم چھِ سٲری مےٚ وٕنکیٚس مےٚ انڈر، یہِ بہٕ یِمن وَنہٕ، یِم ہٮ۪کن، یِمن چھُ تی کرُن بس۔ اگر یِمو تمہِ علاوٕ کوٚر نا کینٛہہ، یِتھ کٔنۍ کاٹھ چھِنہ پھٕٹراوان، یِم پھٕٹراوکھ بہٕ تمہِ آیہِ۔ گۄڈٕ ییٚلہِ بہٕ اندر ژاوُس، تتٮ۪ن اوس نیٚبرٕ کنہِ نفر اکھ دپان کیٛاہ تام، ہے، ژےٚ چھی نہٕ اجازتٕے اندر، اپوینٹمنٹ چھےٚ۔ دپان، کیٛاہ اپوینٹمنٹ؟ بہٕ لگاے پھِرِتھ، بہٕ لگاو دارِ کِنۍ اندر۔ تمہِ پتہٕ اوس مےٚ کارڈ منٛگان، دوٚپمَس، ژٕ زانکھٕ مےٚ؟ مےٚ وَنان، بہٕ کُس؟ بہٕ کرے تُرٕ پچہِ ییٚتی، بیٚیہِ وَنان چھُکھ مےٚ کارڈ ہاو۔ تمہِ پتہٕ لگوو مےٚ تٔمِس لتھ تہٕ لگووس مےٚ دارِ کِنۍ نٮ۪بر۔ تمہِ پتہٕ ژاس بہٕ سیوٚدُے اندر۔ أنٛدرٕ کنہِ آیہِ مےٚ سِکیورٹی کیٛاہ تام زٕ ژور کیٛاہ تام تھپھ کرنہِ۔ مےٚ تُج کُنُے مُش تہٕ دباڑِ پانٛژھ 10 تہٕ سیوٚدُے سٹوڈیوَس اندر۔ منٛگوٗر اکھ روٚٹ مےٚ ییٚکیٛاہ ییٚتی۔ یہِ کیٛاہ دۄہے کران کیٛاہ تام، RJ Rafiq کیٛاہ تام، کیٛاہ RJ Rafiq، کیٛاہ لُکن کران پاگل، صرف ریڈیوَس پٮ۪ٹھ آسان، "حظوٗر RJ Rafiq"۔ سُہ کیٛاہ گوٚو؟ سُہ کیٛاہ گوٚو، ہاں؟ بوزان چھِو حظ تُہۍ؟ سُہ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ مطلب، مےٚ آو نہٕ سمجھ کِہیٖنۍ، یِم کیٛاہ مطلب کران؟ یِمو کیٛازِ کٲشِر کٔرۍ پریشان أسۍ؟ دٔلیٖل کیٛاہ؟ تُہۍ چھِو حظ ریڈیوَس پٮ۪ٹھ وَنان؟ اَدٕ کیٛاہ؟ بہٕ چھُس ریڈیوَس پٮ۪ٹھ وَنان۔ کاکو، أمِس ٲس مےٚ مایکٕے بنٛد تھٲومٕژ۔ دَپان، یہِ چھُ سارنٕے کران پرینک، کران روسٹ۔ کیٛاہ سا؟ مزا؟ مزا؟ تَوَے۔ باے، یہِ اوس کران سارنٕے روسٹ۔ واریاہ نفر ٲسۍ بڑٕ پریشان، کُل کٔشیٖر ٲس أمۍ پریشان کٔرمٕژ۔ دوٚپُکھ، ہے، بوٚکُس ہسا چھُ بس پریشان کران۔ یوٗٹیوٗبَس پٮ۪ٹھ چھُ لُکن صرف آسان روسٹ کران، تَمہِ پتہٕ چھُ رۄپیہِ بلاے بۄہرٮ۪ن منٛز وٹان۔ مےٚ دوٚپ، آز اَنون، زینناوون پونٛسہٕ ییٚتی، ریڈ FMس پٮ۪ٹھ۔ بجان، تۄہہِ چھُ مُبارک۔ مےٚ دَپیو، بہٕ کَرٕ یِمَن ریڈ FMس پٮ۪ٹھ روسٹ، یِمَے چھِ۔ بہٕ کوٚر موٗڈٕے خراب۔ موٗڈٕے کوٚر یِمو خراب۔ رِلیکس۔ اچھا، وۄنۍ آو نا یہِ بوے، وۄنۍ چھُ یہِ مہمان اَسہِ، آز چھُ سون، مطلب، یہِ چھُ اَسہِ پٮ۪ٹھ فرض کہِ تُہٕنٛز قدر گٔژھ ییٚتہِ گژھٕنۍ۔ اینڈ now, اچھا، یہ بات آپ یاد رکھ لو، سن لو، سمجھ لو، بھائی کا ایک گانا آ رہا ہے، بہت ہی ہٹ کر چیز ہے۔ مٲلِس، ماجہِ، بیٚنہِ، بٲیِس چھُ درخواست کہِ یہِ سانگ بوٗزِو، وٕچھزیو۔ بہت جلد، کب تک آ رہا ہے بھائی؟ ایک ہفتہ لگ سکتا ہے، ایک ہفتہ۔ ایڈیٹنگ اس کی ابھی چل رہی ہے، تو ایک ہفتہ تو لگے گا اس کو۔ مگر اکھ کتھ تھٲیزیو یاد، یہِ چھُ پانے گٮ۪وان۔ بِلکُل۔ یہِ چھُ ضروٗری۔ وُنیُک تام یہِ تہِ مےٚ ووٚن، سُہ اوس سورُے ٹارٕ تہٕ پھنٛد۔ نتہٕ ژھٕنن یِم وۄنۍ مےٚ لتھ دی دی ییٚمہِ سٹوڈیو منٛز کٔڑِتھ۔ ییٚلہِ بہٕ اندر ژاوُس، فُلی ریسپیکٹ سان ژونس بہٕ اندر۔ نہیں، ریڈ FM پر آپ کو محبت ملے گی، مگر ضرور ہے، بوکس کے ساتھ ہم کچھ اور بھی کرنے والے ہیں، بہت کمال ہوگا۔ مل کر ریڈ FM پر آپ اسٹے ٹیونڈ، بجاتے 93.5 ریڈ FM۔ 93.5۔ بجاتے رہو۔